عبدالغنی بٹ صٲبَس ایڈمِن چھُ اَتھ فیس بُک، کیٛاہ چھُ، فیس بُک پیج یا یوٗٹیوٗب چَنَل چھَس، أمِس پَزِ ہے خیال تھاوُن، بہٕ کۄس ویٖڈیو کِلِپ اَنہٕ عوامَس برونٛہہ کَنہِ۔ چلو، اگر تِمَن نزدیٖک یہِ ٹھیٖک چھُ کَران، مگر أمِس چھےٚ پَے، اَتھ پٮ۪ٹھ تُلہِ عوام شور، علماء اہل سُنت تُلَن شور، اَتھ پٮ۪ٹھ تُلَن پرٛٮ۪تھ کانٛہہ تُلہِ، دَپہِ، یہِ حظ چھِ یہِ ممبر شریٖفٕچ توہیٖن گژھان۔ اگر ژےٚ پَتہ چھے، ژےٚ پَزی نہٕ یہِ ویٖڈیو کَرُن برونٛہہ کُن پرٛموٹ، ژےٚ پَزی نہٕ یہِ ویٖڈیو کَرُن اَپلوڈ کینٛہہ۔ مثال کے طور، بہٕ تہِ چھُس أکِس مولوی صٲبَس اَکھ ایڈمِن، لیکن بہٕ تہِ چھُس تھاوان خیال، ہو سکتا ہے کانٛہہ کَتھ ما گژھِ تِژھ، اِنسان چھُ بشر، سِلپ آف ٹنٛگ ہیٚکہِ گٔژھِتھ، مگر مےٚ تہِ چھُ پٮ۪وان تھاوُن خیال، مےٚ پَزِ نظر دِنۍ، بہٕ کھالہٕ یہِ ویٖڈیو تیٚلہِ برونٛہہ کُن، ہو سکتا ہے اَتھ منٛز نہ آسہِ کانٛہہ تِژھ غلطی، ییٚمہِ سۭتۍ لُکَن نہٕ انتشار گژھِ۔ تابحال ییٚمۍ یِژھ حرکت کٔر، یِژھ حرکت کٔر ممبر شریٖفَس پٮ۪ٹھ، ژٕ گژھکھ آسُن، کم سے کم گژھِ ژےٚ یہِ ہوش حواس آسُن، بہٕ کۄس ویٖڈیو کِلِپ کَرٕ برونٛہہ کُن شِیر، بہٕ کۄس ویٖڈیو کِلِپ کَرٕ اَپلوڈ۔ اگرچہِ ژےٚ نزدیٖک یہِ صحیح چھِ وَنان، لیکن ژےٚ چھےٚ یہِ پَے، اَتھ پٮ۪ٹھ تُلہِ عوام شور۔ اس لیے چھِ درد مندانہ گُزٲرِش، بہٕ چھُس نہٕ یہِ ڈِسکس کرنہِ آمُت کینٛہہ، صحیح چھا غلط چھا، یا أمِس کٔرِو سپورٹ یا نہ کٔرِوس، بہٕ چھُس نہٕ یہِ چیٖز کرنہِ، مگر بہٕ چھُس کران یہِ گُزٲرِش، تِم ویٖڈیو کِلِپہٕ متہٕ ٲسۍ تو شِیر کران، ییٚمہِ سۭتۍ سٲنِس اِسلامَس پٮ۪ٹھ اوٗنٛچ چھےٚ وۄتھان، ییٚمہِ سۭتۍ سون اِسلام بدنام چھُ گژھان، ییٚمہِ سۭتۍ اِسلام پتہٕ ژوٚن۔ بدقسمتی چھِ، یُس یہِ سوشل میٖڈیا آو، اَمہِ سۭتۍ گٔے یِم چیٖز زیادٕ ہاے لایٹ۔